السلام علیکم۔ بچو، آز پرو أسۍ فٔردر کلاس کشمیٖرٕچ لیسن، ییٚمیُک ناو چھُ لوہی پاچھر۔ اَمیُک لاسٹ پیرا پرو أسۍ، کرو لیسن مکمل۔ کینٛہہ جراثیم چھِ فٲیدٕ واتناوان تہٕ کینٛہہ چھِ نۄقصان۔ کینٛہہ جراثیم چھِ فٲیدٕ واتناوان تہٕ نۄقصان۔ کینٛہہ چھِ نۄقصان واتناوان۔ کینٛہہ چھِ أٹِس خمبیٖر بناوان، کینٛہہ چھِ سبزین آنچار بناونس منٛز مدد کران تہٕ کینٛہہ چھِ اوم دۄد زٮ۪وراوان۔ کینٛہہ جراثیم چھِ أٹِس خمبیٖر بناوان، کینٛہہ چھِ سبزین آنچار بناونس منٛز مدد کران تہٕ کینٛہہ چھِ أمِس دۄدس زٮ۪وراوان۔ جراثیمو سۭتۍ چھِ ژھۄٹھ ہۄژان تہٕ کھٮ۪ن سڑان۔ جراثیمو سۭتۍ چھِ ژھۄٹھ ہۄژان تہٕ کھٮ۪ن سڑان۔ واریاہ قٕسم چھِ بٮ۪مٲرۍ پٲدٕ کران، واریاہ قٕسم چھِ بٮ۪مٲرۍ پٲدٕ کران تہٕ بٮ۪مارٮ۪ن ہٕنٛز لاگ اورٕ یور تراوان۔ واریاہ قٕسم چھِ بٮ۪مٲرۍ پٲدٕ کران تہٕ بٮ۪مارٮ۪ن ہٕنٛز لاگ اورٕ یور تراوان۔ لوہی پاچھر اوس فرانسُک روزن وول۔ لوہی پاچھر اوس فرانسُک روزن وول۔ سُہ اوس اَتہِ مُلکَس منٛز ڈیوِل جایہِ 27 ستمبر 1822 عیسویَس منٛز زامُت۔ سُہ اوس اَتہِ مُلکَس منٛز، ڈیوِل جاے ٲس اَکھ جاے، ڈیوِل ٲس اَکھ جاے۔ اَتہِ اوس یہِ زامُت 27 ستمبر 1822 عیسویَس منٛز۔ تھٔز تعلیٖم حٲصِل کٔرِتھ بنیو أکِس کالجَس منٛز پرٛوفیسر۔ تھٔز تعلیٖم حٲصِل کٔرِتھ بنیو أکِس کالجَس منٛز پرٛوفیسر۔ سُہ روٗد سٲرسٕے وٲنٛسہِ نٔے نٔے تجرُبہٕ کران۔ سُہ روٗد سٲرسٕے وٲنٛسہِ نٔے نٔے تجرُبہٕ کران۔ نٔو کَتھ دٔریافت کرنہٕ سۭتۍ اوس تٔمِس حدٕ کھۄتہٕ زیادٕ خوشی میلان۔ نوٚو کانٛہہ تجرُبہٕ یُس کران اوس سُہ، تٔمِس ٲس حدٕ کھۄتہٕ زیادٕ خوشی میلان۔ جراثیمن مُتعلق یُس جانکٲری لوہی پاسچرن دِژ، تَمہِ سۭتۍ ووت سارنٕے لوٗکن فٲیدٕ۔ لاگدار بٮ۪مارِ ہُنٛد علاج سپُد مُمکِن۔ جراثیمن مُتعلق یُس جانکٲری لوہی پاسچرن دِژ، تَمہِ سۭتۍ ووت تمام لوٗکن فٲیدٕ تہٕ لاگدار بٮ۪مارِ ہُنٛد سپُد علاج مُمکِن۔ ہلکرِ ہوٗنۍ سٕنٛز ژوٚپ سۭتۍ چھِ اکھ بٮ۪مٲرۍ پٲدٕ گژھان۔ ہلکرِ ہوٗنۍ سٕنٛز ژۄپہِ سۭتۍ چھِ اکھ بٮ۪مٲرۍ پٲدٕ گژھان۔ اَتھ چھُ ریبیٖز وَنان۔ اَتھ چھِ ریبیٖز وَنان۔ برٛونٛہہ کالہِ ٲسۍ تِم سٲری لُکھ مَران، یِمَن ہلکٲرۍ ہوٗنۍ ژوٚپ دِوان۔ برٛونٛہہ کالہِ ٲسۍ تِم سٲری لوٗکھ مَران، یِمَن ہلکٲرۍ ہوٗن اوس ژوٚپ دِوان۔ وۄنۍ چھِنہٕ لوٗکھ اَمہِ بٮ۪مارِ سۭتۍ مَران۔ وٕنکیٚنَس چھِنہٕ لوٗکھ اَمہِ بٮ۪مارِ سۭتۍ مَران۔ لوہی پاسچرن کوٚر اَمہِ بٮ۪مارِ ہُنٛد علاج دٔریافت۔ لوہی پاسچرن کوٚر اَمہِ بٮ۪مارِ ہُنٛد علاج دٔریافت۔ یہِ چھُ تسُنٛد دُنیا کٮ۪ن تمام لوٗکن پٮ۪ٹھ بوٚڑ احسان۔ یہِ چھُ تسُنٛد دُنیا کٮ۪ن لوٗکن پٮ۪ٹھ بوٚڑ احسان۔ لوہی پاسچر گُزریو 28 ستمبر 1895 عیسویَس منٛز۔ سینٹ کلاؤڈ شہرس منٛز۔ بورڈس پٮ۪ٹھ لیکھۍ مےٚ سوال، یِمن ہٕنٛدۍ جواب گژھن تُلٕنۍ۔ باقٕے وسلام۔